اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 15/5/2021۔ کلاس چھُ سیونتھ، سبجیکٹ چھُ کشمیری، ٹاپک چھُ کمل۔ سبق پرنہٕ برونٛہہ وٕچھو أسۍ کینٛژن لفظن ہُنٛد معنی، یِم سٲنِس سبقس منٛز اورٕ دِتھ چھِ۔ گۄڈٕنیُکُے لفظ چھُ لاگ لد۔ لاگ لد گٔے سُہ بٮ۪مٲرۍ یُس أکِس شخصس پٮ۪ٹھ بیٚیِس شخصس تام ترِ۔ سُہ بٮ۪مٲرۍ یُس أکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ تام واتان چھُ، تَتھ چھِ وَنان لاگ لد۔ بیٛاکھ لفظ چھُ علامٕژ، یعنی کہِ نِشٲنی، یَتھ أسۍ چھِ وَنان سِمپٹمز۔ مٲل، مٲل مطلب گوٚو رغبت۔ موٚنٛڈمُت گوٚو یُس چیٖز مٔنٛڈِتھ آسہِ۔ شۄژر گوٚو صفٲیی۔ شۄژر گوٚو صفٲیی، یعنی کہِ صفٲیی تھاوٕنۍ۔ اخلاق مطلب گوٚو مارلٹی، یعنی کہِ تمیٖز۔ مُلُت گوٚو ملدار، سُہ پَلو یَتھ مَل آسہِ، یعنی کہِ لیٚتھومُت آسہِ۔ وۄنۍ پَرو أسۍ پَنُن سبق۔ کمل، یَتھ انگریزی پٲٹھۍ وَنان چھِ جانڈس۔ ماسٹر جی تہٕ لڑکہٕ۔ یہِ چھُ ماسٹر جی اکھ، بیٚیہِ چھُ أمِس سۭتۍ لڑکہٕ۔ ماسٹر جی جاوید احمدس کُن۔ ماسٹر جی چھُ ونان جاوید احمدس۔ کیٛاہ چھُس ونان؟ ژےٚ ما سا چھی خبر زِ آفاق کیٛازِ چھُنہٕ از تہِ سکوٗل آمُت؟ ماسٹر جی چھُ پرٛژھان آفاقس۔ ماسٹر جی چھُ پرٛژھان جاوید احمدس، ژےٚ ما چھی پتہ آفاق کیٛازِ چھُنہٕ آز سکوٗل آمُت کینٛہہ؟ ژےٚ چھیا اتھ متعلق کانٛہہ خبرا؟ ژےٚ ما چھی تٔمِس متعلق کانٛہہ انفارمیشنا؟ سُہ کیٛازِ اوس نہٕ آز تہِ سکوٗل آمُت کینٛہہ؟ جاوید احمد۔ جاوید احمد چھُ ماسٹر جیَس واپس ونان، سر، سٲنِس گامس منٛز چھِ واریاہ شُرۍ بٮ۪مار۔ سر، سٲنِس گامس منٛز حض چھِ آز واریاہ شُرۍ بٮ۪مار۔ آفاقس تہِ ووت 5 دۄہ تپھ تہٕ یٔڈ دود للوان۔ سر، آفاق احمدس حض گٔے آز 5 دۄہ تپھ۔ تٔمِس حض چھُ تپھ۔ بیٚیہِ حض چھُ تٔمِس یٔڈ دود پٔتمیو 5 دۄہو پٮ۪ٹھ۔ ماسٹر جی چھُس واپس ونان، سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ ماسٹر جی چھُ أمِس سوال پرٛژھان، کیٛاہ سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ جاوید احمد، جاوید احمد چھُ ماسٹر جی یَس واپس ونان، تِمن چھُ أچھن لیٚدریر پھیورمُت۔ سر، تِمن حض چھُ أچھن پھیورمُت لیٚدریر۔ آفاق احمد اوس ونان، آفاق احمد حض اوس ونان زِ تس چھُ پیشابس تہِ لیوٚدُر رنگ۔ سر، آفاق احمد حض اوس ونان، مےٚ چھُ پیشاب تہِ خراب گوٚمُت، یعنی کہِ تتھ چھُ لیوٚدُر رنگ پھیورمُت۔ مٲل چھُس نہٕ۔ تٔمِس حض چھُنہٕ کھٮ۪نس چٮ۪نس مٲلٕے کینٛہہ، مگر درٛۄکھ چھِس یِوان، بیٚیہِ حض چھِس اُلٹی تہِ یِوان۔ کھٮ۪نہٕ برونٛٹھے چھِس اُلٹی یِوان۔ سجاد احمد، اَتہِ چھُ بیٛاکھ لڑکہٕ اکھ، یَس ناو چھُ سجاد احمد۔ سر، سٲنِس محلس منٛز تہِ چھُ واریاہن شُرٮ۪ن یِہوٚے حال۔ سجاد احمد چھُ ماسٹر جِیَس ونان، سر، سٲنِس محلس منٛز ٲسۍ شُرٮ۪ن یِہوٚے حال۔ کیٛاہ حال چھُ؟ اکھ چھُکھ تپھ، بیٚیہِ چھُکھ یٔڈ دود، بیٚیہِ چھِکھ تۭر، بیٚیہِ چھُکھ درٛۄکھ تہِ یِوان۔ ماسٹر جی چھُکھ واپس ونان، اہن سا، تہٕ دۄہے چھُس نا ونان زِ صحتُک گژھِ خیال تھاوُن۔ ماسٹر جی چھُ ونان یِمن واپس، جاوید احمدس تہٕ بیٚیہِ ونان سجاد احمدس، دپان، بہٕ چھُسمو نا دۄہے ونان، پننہِ صحتُک ٲسِو خاص خیال تھاوان۔ چھُنا ووٚنمُت بُزرگو، یعنی کہِ پرٛانیو لوٗکو چھُکھ ووٚنمُت، زُو اور جہاں اور۔ تِمو چھُکھ ووٚنمُت، ییٖتِس کالس صحت ٹھیٖک چھُ، تیٖتِس کالس چھُ دُنیا تہِ ٹھیٖک۔ زُوَس گوٚو پھیرٕ فرق، دُنیا تہِ گوٚو خراب تٔتھۍ سۭتۍ۔ مکھن لال، مکھن لال، اَتہِ چھُ بیٛاکھ شُر، ییٚمِس ناو چھُ مکھن لال۔ سر، میانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود۔ مکھن لال وَنان ماسٹر جِیَس، سر، مےٚ ٲس یہِ بیٚنہِ گرِ، تٔمِس تہِ کوٚرُن اوترٕ یِہوٚے دود۔ ڈاکٹر صٲبن ووٚن زِ أمِس چھِ کامبل۔ ڈاکٹر صٲبن حظ ووٚن، أمِس چھِ کامبل۔ جاوید احمد، جاوید احمد چھُ ماسٹر جِیَس پرٛژھان، سر، کامبل کیٛاہ گوٚو؟ سر، ژٕ وَن حظ، کامبل کیٛاہ گٔے؟ ماسٹر جی، کامبل چھِ اکھ بٮ۪مٲرۍ۔ ماسٹر جی چھُ وَنان، کامبل چھِ اکھ بٮ۪مٲرۍ، یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھہلان چھُ۔ کامبل چھِ سُہ بٮ۪مٲرۍ، یُس گنٛدٕ آب چٮ۪نہٕ سۭتۍ پھہلان چھُ۔ جاوید احمد، جاوید احمد وَنان، سر، جاوید احمد وَنان ماسٹر جی، کیٛاہ چھِ وَنان، اَصٕل کَتھ، کَتھ تانَس چھُ یہِ دود کران؟ سر، تُہۍ ؤنۍتو، یہِ کَتھ تانَس چھُ تیٚلہِ حملہٕ کران؟ یہِ کَتھ تانَس چھُ تیٚلہِ دود آسان؟ تہٕ وٕنکیٚنَس گوٚو۔